ژٕ کیٛاہ چھَکھ اَتھ گاڈِ کران؟ بہٕ چھَلان، مےٚ چھِ یہِ گاڈٕ رَنٕنۍ، بہٕ چھَلان یہِ۔ تہٕ چھَلنہٕ برونٛٹھ پٮ۪ن اَتھ گۄڈٕنٮ۪تھٕے ژَٹَکھ بہٕ یِم نا فِنٕز۔ تہٕ تَمہِ پَتہٕ چھَلَکھ، کَرٕ بہٕ یِم صاف فِنٕز۔ یۄس یِتھ کٔنۍ چھِ آسان ویسے ژَٹٕنۍ أنٛدرٕ تہٕ، مگر چھِ آیہِ اورَے ژٔٹِتھ، ییٚتہِ چھِ آسان اورَے ژٔٹِتھ، تہٕ سۄ کٲم بَچے مےٚ۔ تہٕ اِسلیے پیوٚو نہٕ مےٚ سُہ کَرُن، نہ پٔٹھراوٕنۍ پیٚیہِ نہٕ مےٚ یہِ ایٚکچُؤلی۔ تہٕ یِم فِن گژھن لَچہِ طرفہٕ تہٕ ژَٹٕنۍ، سایڈَن تہٕ بیٚیہِ ییٚتٮ۪تھ ژَٹٕنۍ۔ بیٚیہِ چھِ ییٚتٮ۪تھ یِم کَن ہِوۍ آسان، یِم تہِ ژٔٹِس۔ کَنچی سۭتۍ چھُ بیٹر، شاکپہٕ سۭتۍ تہِ یی ژَٹنہٕ، مگر کَنچی چھِ گژھان ایٖزیَر ژَٹنہٕ خٲطرٕ۔ تَمہِ پَتہٕ چھِ یَتھ یِم سِکیلٕز، تہٕ ییٚمہِ سۭتۍ چھِ ایٖزیَر گژھان، شاکپہٕ سۭتۍ چھِ کَران، بٹ ییٚمہِ سۭتۍ گژھن یِم ایٖزیَر صاف کَرٕنۍ، یِم سِکیلٕز۔ نَتہٕ چھُ روزان اَتھ شیٚہلُن، اگر نہٕ یِم سِکیل چھِ نا مُشِک ہِش روزان۔ سُہ سِکیلٕز گژھن اَصٕل پٲٹھۍ صاف یِنۍ کَرنہٕ۔ یہِ کۄس گاڈ چھِ؟ ہاں، یہِ ٲس ٹرٛاوُٹ گاڈ۔ کیٛازِ اَسہِ چھِ کٲشِر گاڈ چھِنہ سِمِلَر ٹُو کٲشِر گاڈ، تہٕ أسۍ چھِ پرٛٮ۪فَر کَران ٹرٛاوُٹٕے بَناوٕنۍ۔ نَتہٕ چھِ آسان کارپ تہِ کٕنٕنۍ بازرٕ، تہٕ یا سیلمَن چھِ کٕنٕنۍ، سۄ تہِ چھِ جان گژھان، مگر کٲشُر مَزٕ چھُ ٹرٛاوُٹٕے یِوان۔ اَتھ ٲس کٔشیٖرِ منٛز وَنان ترٛوٹ۔ ٹرٛاوُٹ، ٹرٛاوُٹ گاڈ۔ شکلہِ چھِ گاڈ جانٕے باسان۔ نہ، چھِ جان۔ أنٛدرٕ کوٚر اَسہِ یہِ خوٗن بِلکُل صاف۔ وۄنۍ کَرو یَتھ لۄکٕٹۍ لۄکٕٹۍ پیٖس پنٛنہِ حِسابہٕ۔ کٲنٛسہِ چھِ کَران بٔڑۍ پیٖس، کٲنٛسہِ چھِ کَران لۄکٕٹۍ پیٖس خۄش، یا مے بی کَلہٕ ژٔٹِو سا، سۄ چھِ پنٕنۍ مرضی۔ کانٛہہ چھُ تھاوان گَنٛڈٕ، مگر مےٚ خۄش کَران رٔژھِ ہنا کَلَس سۭتی ژَٹُن۔ میٖڈیَم سایزٕکۍ۔ تھاوُن تامَتھ پَشپاوُن۔ پَشپاوُن، پَتہٕ اِن the mean time بہٕ ترٛاوٕ اَتھ نوٗن تہٕ بیٚیہِ لیٚدٕر۔ اَتھ گوٚو ترٛاوُن پٮ۪ٹھٕ نوٗن۔ مِکس۔ وۄنۍ تھاوُن پَشپاوُن، یوٚتام یہِ پونۍ نیرٮ۪س۔ کاینٛڈ آف is یہِ چھُ، أسۍ چھِ یہِ میرِنیٹ کَران کٲشِر پٲٹھۍ۔ کٲشِر پٲٹھۍ کوٚر یہِ میرِنیٹ لیٚدٕر تہٕ نوٗنہٕ سۭتۍ۔ 5-10 مِنٹَن یوٚتام یہِ پونۍ پَشپہِ۔ وۄنۍ تَلوکھ یِم۔ رَژھِ ہنا زیٖر تَلہٕ دِنۍ، وٕچھُن یہِ چھا نہ موٗ کَران۔ اَمہِ پَتہٕ ہیٚکِو تُہۍ یہِ وارٕ وارٕ پھِرُن، پھٕٹراونہٕ بغٲر۔ یہِ گژھن جان ریڈ براوُن گژھٕنۍ۔ کَڑوکھ یِم وارٕ وارٕ۔ سٮ۪ٹھاہ کیرفُلی تہٕ وارٕ وارٕ گژھِ ترٛاوُن، کیٛازِ یہِ چھُ وار۔ یِم چھِ کران برٛاوُن گژھِ، وۄنۍ کرو یِمن پھِرن ہٕنٛز یِم۔ بَڑٕ وارٕ وارٕ تہٕ کیرفُلی گژھِ یہِ پھِرُن، نَتہٕ ہیٚکہِ چھِکِتھ تہٕ اَتھ ہیٚکہِ دٔزِتھ۔ وۄنۍ گوٚو رَننہٕ خٲطرٕ گوٚو کَرُن، یُس یہِ تیٖل اوس نا کارنہٕ منٛز، تُہۍ ہیٚکِو فرٛٮ۪ش تیٖل تہِ ترٛٲوِتھ یا یُس اَمہِ أنٛدرٕ بَچیو، اَکھ یا زٕ کرٛیٚلۍ، کیٛازِ اَتھ چھُ تیٖل واریاہ۔ تہٕ وۄنۍ چھِ اَتھ ترٛاوُن یَنٛگہٕ، بیٚیہِ زٕ ترٛےٚ رۄنٛگ، یِم ژیٹِتھ یِم ترٛاوہوس تیٖلَس پٮ۪ٹھ۔ ژور پھٔلۍ ہن تہٕ ترٛووُس۔ رۄنٛگ، زیُر تہٕ ینٛگہٕ، تھوڑا بہت گژھِ ساٹے۔ مرژٕوانٛگُن اکھ چمچہٕ، کیٛازِ یہِ چھِ کمٕے گاڈ۔ اکھ أتھۍ بیٚیہِ لیٚدٕر، لیٚدٕر چھِ آلموسٹ برابرٕے یِوان اَتھ ترٛاونہٕ۔ شونٛٹھ چمچہٕ نہ، بٲدیان چھُ کمٕے اَتھ پٮ۪وان۔ یُتھُے ساٹے گژھِ، لِٹل بِٹ آیِل ترٛووُس۔ مرژٕوانٛگُن چھُ پننہِ ٹیسٹ حسابہٕ ترٛاوُن۔ کینٛہہ چھِ زیادٕ مرژٕوانٛگن ترٛاوان، کینٛہہ چھِ کم مرژٕوانٛگن ترٛاوان۔ اگر زیادٕ مرژٕوانٛگن آسن ترٛاوٕنۍ، تَمہِ حسابہٕ ہیٚکِو تُہۍ ترٛٲوِتھ۔ وۄنۍ یِنَس اکھ گرٛکھ، اَمہِ پتہٕ ترٛاوہوس گاڈٕ۔ گرٛکھ آیَس، نوٗن ترٛاوو۔ بیٚیہِ ترٛٲوِس یِم گاڈٕ۔ تھٲیِو تھانہٕ and let it boil at medium heat. تہٕ یہِ رَس شرٛوپہِ تہٕ تیٖلہٕ ہیٚیہِ بوزنہٕ۔ اچھا، یُتھُے تیار گژھِ، یُتھُے ٹھانہٕ تُلِو، یِم گاڈَن گژھِ آسُن تیٖلہٕ دار گژھن یِم آسنہِ یِتھ کٔنٮ۪تھ۔ تیٖلہٕ ہن تہٕ رَس آسہِ، گژھِ آسُن سورُے شرٛوپیومُت۔ یِم تیار گٔیہِ، تھوڑا ٹھنڈٕ گژھن، تَمہِ ساتہٕ گژھن یِم بَڑٕ وارٕ وارٕ ٹرٛانسفر کَرٕنہِ، ییٚمہِ ساتہٕ ٹھنڈٕ آسَن۔ پَتہٕ وارِ رَژھِ ہنا اَتھ ترٛاوٕنۍ فار فلیور سۭتۍ، so that it can give flavour.